اگر رشتہٕ ژٹن وول بنیو، لا يدخل الجنة قاطع، رشتہٕ ژٹن وٲلِس دی نہٕ نماز گزار ٲسِتھ تہِ جنت پروردگار۔ رشتہٕ بٔنۍزیو واٹن وٲلۍ، رشتہٕ بٔنۍزیو نہٕ ژٹن وٲلۍ۔ أکِس اکھ کٔرۍزیو درگُدر، أکِس اکھ کٔرۍزیو معاف، أکِس اکھ کٔرۍزیو پردٕ پوشی، أکِس اکھ سٕنٛدٮ۪ن حقوٗقن ہٕنٛز کٔرۍزیو پاس و لحاظ، تہٕ رشتہٕ کٔرۍزیو مضبوٗط سے مضبوٗط تر۔ کیٛازِ؟ اللہ تعالیٰ چھُ پسند کران، الذين ينقضون الله من بعد ميثاقه ويقطعون ما أمر الله أن يوصل ويفسدون في الأرض۔ رب دپان، زمینس پٮ۪ٹھ چھُ فساد گژھان بپا ییٚلہِ رشتہٕ چھُ ژٹنہٕ۔ زمینس پٮ۪ٹھ کمہِ سۭتۍ چھُ فساد گژھان بپا؟ ییٚلہِ رشتہٕ چھُ ژٹنہٕ۔ خاندانن ہٕنٛدۍ خاندان چھِ گژھان فسادس منٛز مبتلا، گرن ہٕنٛدۍ گرٕ چھِ گژھان تباہ تہٕ چینٕے چھُ راوان، سکوٗنٕے چھُ راوان۔ اگر رشتن منٛز دراڑ پیٚیہِ، زمینس منٛز بٔنۍزیو نہٕ فساد بپا کرن وٲلۍ کینٛہہ، زمینس منٛز بٔنۍزیو امن و شانتی ہُنٛد کردار ہاون وٲلۍ۔ سُہ کمہِ سۭتۍ چھُ؟ ییٚلہِ رشتس منٛز کٔرِو تُہۍ پاس و لحاظ، کیازِ ان اللہ کان علیکم رقیبا، تۄہہِ دۄشوٕنی دَرٮ۪ن چھُ وٕچھان یہِ رشتہٕ جوڑنہٕ پتہٕ کُس، سُہ چھُ نظر تھٲیِتھ کُس کیٛاہ کرِ رشتس سۭتۍ، کُس چھُ رشتس واٹھ دِوان، کُس چھُ رشتس ژٹان۔ یہِ سورُے چھُ زانان پروردگار۔ وۄنۍ اگر رشتہٕ ژٹن وول بنیو، تیٚلہِ کوٚر اعلان عرشہِ وٲلۍ، حدیث قدسی، فرمووُکھ، ان الرحم شجنة من الرحمن۔ رشتہٕ چھُ درٛامُت رۄب سٕنٛدِ صفتہٕ منٛز، تتھ چھُ ناو رحمان۔ وۄنۍ پرِ مولوی صٲب نماز، یہِ پرِ الرحمن الرحیم۔ امے رحمان منٛز چھُ درٛامُت رحم، رشتہٕ۔ فمن وصلها وصله الله۔ یُس اتھ رشتس واٹہِ، تٔمِس واٹہِ پننہِ رحمت سۭتۍ پروردگار۔ ومن قطعها قطعه الله۔ یُس اتھ رشتس ژٹہِ، تٔمِس ژٹہِ وۄنۍ پننہِ رحمت نِش پروردگار۔ تتھ گرس چھُنہٕ رۄب کران رحمت، تٔمِس فردس چھُنہٕ رۄب کران رحمت نٲزِل، یُس رشتہٕ ژٹن وول بنہِ۔ رشتہٕ بٔنۍزیو واٹن وٲلۍ۔ تہٕ بہٕ وندٕ ہاے لال جگروٗ خوٗن تامتھ، بہٕ وندٕ ہاے لال جگروٗ۔ ورحمة الله وبركاته. الحمد لله وكفى، والصلاة والسلام على نبي المصطفى، نبينا محمد وآله وصحبه ومن تبعهم بإحسان إلى يوم الدين، أما بعد، فإن خير الحديث كتاب الله، وخير الهدي هدي محمد صلى الله عليه وسلم، وشر الأمور محدثاتها، وكل محدثة بدعة، وكل بدعة ضلالة، وكل ضلالة في النار. يقول الله تعالى وتبارك في الفرقان الحميد والقرآن العظيم بعد أعوذ بالله من الشيطان الرجيم: يا أيها الذين آمنوا اتقوا الله حق تقاته ولا تموتن إلا وأنتم مسلمون. وقال الله تعالى في مقام آخر بعد أعوذ بالله من الشيطان الرجيم، بسم الله الرحمن الرحيم: يا أيها الناس اتقوا ربكم الذي خلقكم من نفس واحدة وخلق منها زوجها وبث منهما رجالا كثيرا ونساء واتقوا الله الذي تساءلون به والأرحام إن الله كان عليكم رقيبا. وقال الله تعالى في مقام ثالث بعد أعوذ بالله من الشيطان الرجيم: يا أيها الذين آمنوا اتقوا الله وقولوا قولا سديدا يصلح لكم أعمالكم ويغفر لكم ذنوبكم ومن يطع الله ورسوله فقد فاز فوزا عظيما. وقال النبي صلى الله عليه وسلم: أربع من السعادة: المرأة الصالحة، والمسكن الواسع، والجار الصالح، والمركب الهني، أو كما قال عليه الصلاة والسلام. رب اشرح لي صدري ويسر لي أمري واحلل عقدة من لساني يفقهوا قولي. رب زدنا علما. سبحانك لا علم لنا إلا ما علمتنا إنك أنت العليم الحكيم. اللهم صل وسلم على نبينا محمد وآله وصحبه أجمعين. اللهم انفعنا بما علمتنا وعلمنا ما ينفعنا وزدنا علما. اللهم آت نفوسنا تقواها وزكها أنت خير من زكاها أنت وليها ومولاها. رب ارحمهما كما ربياني صغيرا. واغفر لنا وللمؤمنين والمؤمنات والمسلمين والمسلمات الأحياء منهم والأموات إنك غافر الذنوب والخطايا برحمتك يا أرحم الراحمين. آمين يا رب العالمين. تۄہے سۄنتھے رۄپھ زیوٗنُم، دۄہے لُکھ روٗدِم بندگی۔ دۄہے سوٗم کپٹُم تہٕ میوٗنُم، پتو ژیوٗنُم پیٚیَم شرمندگی۔ یہِ ووکھ سونتَے تہِ لونہٕ خردَے، ونٛدس کرِہیس عٲش تہٕ تمتا۔ پہلوانو ہاو پنٕنۍ مردی، دم دم پرساں اسم اللہ۔ آدن کھوٗژُکھ وضوٗہس تہٕ سرٛانس، یام نادانس دٲر گٔے چھٔژٕے۔ سۄمبرِتھ دیُتُتھ دٔسلس تہٕ چھانس، لٔزٕتھ لٔر آسمانس تام۔ مگر 2.5 گز زمیٖن وسُن چھُے پانس، لٔزتھے لٔر تہٕ لٔزتھ کس کیس۔ حمد و ثنا، تعریف و تحمید، بزرگی تہٕ برتری اللہ سبحانہ و تعالیٰ سٕنٛدِ ذاتِ اقدسس حق، زیبا تہٕ شایع۔ بے شمار درود و عظمت، درود و رحمت، درود و برکات ٲسِن نبی کائنات صلی اللہ علیہ وسلم سٕنٛدِ ذاتِ اقدس و اطہرس۔ بعد نمازِ مغرب چھِ أسۍ مسجد ابو بکر رضی اللہ تعالیٰ عنہس اندر أکِس مجلس نکاحس منٛز، ہالس منٛز وٕنکیٚنس شریک جمع۔ أسۍ منٛگو ربس، اللہ تعالیٰ کٔرِن عالمہٕ چٮ۪ن کورٮ۪ن سان ییٚمِس میانہِ کورِ تہِ ڈٮ۪کہٕ پورٮ۪ر عطا۔ عالمہٕ کٮ۪ن گُلن سان کٔرِن ییٚمِس گوٚبرس تہِ رٲچھ تہٕ حفاظت۔ یتھ مجلس منٛز، یتھ محلس منٛز، یتھ شہرس منٛز، یتھ وادی منٛز، سٲرسٕے عالمِ اسلامس منٛز یِم بیمار، تِمن کٔرِن شفا۔ قرض دارن ہٕنٛدِس قرضس کٔرِن نکھوت۔ نڑِ موٚزوٗرن، تٲجر پیشن، مُلٲزِم پیشن، نانگارن، زمیٖندارن کٔرِن پننہِ ڈیرٕ سیر۔ اُمت چہِ وِرگٔمژِ نایہِ دِیِن تار پروردگار۔ اسہِ کٔرِن ہمو تہٕ غمو نِش آزاد۔ آمین۔ یتھ مجلس منٛز چھِ أسۍ سٲری عزت و وقار سۭتۍ مشرف۔ کمہِ لحاظ؟ کار ہیٚکہِ اسہِ الگ الگ ٲسِتھ، مکان تہِ ہیٚکہِ الگ الگ ٲسِتھ، دُکان تہِ ہیٚکہِ الگ الگ ٲسِتھ، پۄشاک تہِ ہیٚکہِ الگ الگ ٲسِتھ، طرزِ کلام تہِ ہیٚکہِ الگ الگ ٲسِتھ، مگر ییٚمۍ چیٖزن أسۍ تمام لُکو منٛز چھِ عزت و وقار وٲلۍ بنٲومٕتۍ، سُہ چھُ سون دیٖن تہٕ ایٖمان۔ أسۍ چھِ ایٖمان وٲلۍ یتھ منٛز۔ سون چھُ ایٖمان تہٕ اعتقاد، ایٖمان چھُ بڑان تہِ، ایٖمان چھُ کم تہِ گژھان۔ گژھان چھا؟ اتھ چھُ قرآن تہِ گواہ، حدیث تہِ گواہ۔ اتھ چھِ ونان أسۍ الایمان یزید و ینقص، ایٖمان چھُ بڑان، ایٖمان چھُ گژھان کم۔ الایمان یزید بالطاعة، ایٖمان چھُ بڑان ییٚلہِ أسۍ فرما بردٲری کرو، اطاعت گزٲری کرو، نیکی ہٕنٛز کامہِ کرو۔ والایمان ینقص بالمعصیة، ایٖمانس چھُ ززُر اژان، ایٖمان چھُ کم گژھان ییٚلہِ أسۍ نافرمٲنی چھِ کران۔ مگر ایٖماندارٕے چھِ، کم زیادٕ چھُ، لیول تہِ چھِ الگ الگ۔ یُتھ ایٖمان اسلافن اوس، تیُتھ ہیٚکیٛاہ اسہِ ٲسِتھ؟ مگر ایماندارٕے چھُ توتہِ۔ ایماندارٕے چھِ۔ یِمنٕے ایماندارن چھُ رۄب دپان، ییٚلہِ تۄہہِ گرس منٛز آسہِ شٲدۍ، غم تہِ ہیٚکہِ ٲسِتھ، یِم چھِ دۄشوے چیٖز لٲزِم۔ شٲدۍ آسہِ یا غم آسہِ، تُہۍ کیٛاہ کٔرِو؟ تُہۍ پرٛژھِو دیٖنس، غمس منٛز کیٛاہ چھُ کرُن، شادِ منٛز کیٛاہ چھُ کرُن۔ یِہوٚے گوٚو مُسلمان۔ مُسلمان گوٚو یُس دیٖنس پتہٕ پتہٕ پکہِ، بیٛاکھ گوٚو یُس دیٖنس پکنایہِ پتہٕ پتہٕ۔ از چھِ أسۍ دیٖنس پتہٕ پتہٕ پکان کِنہٕ دیٖنس چھِ پکناوان پتہٕ پتہٕ؟ لڑایہِ بغٲر حض۔ أسۍ چھِ دیٖنس پکناوان پتہٕ پتہٕ۔ دیٖنن دپیاو نکاح بنٲوزیو سہل تہٕ آسان۔ اسہِ کیٛاہ بنوو؟ درٛوگ۔ اسہِ بنوو رسم و رواجو سۭتۍ پنُن نکاح سٮ۪ٹھاہ درٛوگ۔ اتھ منٛز پھسے گامٕکۍ تہِ، شہرٕکۍ تہِ۔ کران چھُو تُہی شروع گۄڈٕ شہرٕکۍ، پتہٕ چھِ أسۍ تہِ پھسان گامٕکۍ تہِ۔ گۄڈٕ کتہِ پٮ۪ٹھ چھُ شروع گژھان؟ شہرٕ پٮ۪ٹھٕے۔ راجدھٲنی چھِ، ییٚتے پٮ۪ٹھ چھُ رسم کڑان کلہٕ، پتہٕ چھِ أسۍ تُہنٛدِ کھۄتہٕ برونٛٹھ پکان، پتہٕ چھِنہٕ روزان گامٕکۍ پتھ۔ مگر رۄب دپان، تُہۍ چھِو دۄشوے ایماندار۔ تُہۍ کیٛاہ کٔرِو؟ اتقوا اللہ حق تقاتہ۔ تُہۍ کھوٗژِو ہُمِس یُس عرشس پٮ۪ٹھ، تٔمِس کیٛاہ ناو؟ اللہ۔ تُہۍ کھوٗژِو تٔمِسٕے۔ دُنیا کیٛاہ وَنہِ تہٕ کیٛاہ نہٕ وَنہِ۔ دُنیا وَنہِ تُمبکھ نٔر تہِ گژھِ آسٕنۍ۔ دُنیا وَنہِ ہَشہِ کٔنٛڈ تہِ دِیِو، نۄشہِ کٔنٛڈ تہِ دِیِو۔ دُنیا وَنہِ 6 کوینٹل مٲرِو، دُنیا وَنہِ زوٗل تہِ گژھِ آسُن۔ دُنیا وَنہِ چھکرِ بچہ تہِ گژھِ آسُن۔ اَنان چھا أسۍ؟ دُنیا وَنہِ گٮ۪وَن وول تہِ گژھِ آسُن۔ دُنیا وَنہِ فلٲنۍ رسم تہٕ رٮ۪واج تہِ گژھِ آسُن۔ مگر تُہۍ پٔکۍزیو نہٕ دُنیاہَس پتہٕ پتہٕ کینٛہہ، تُہۍ کھوٗژِو کٔمِس؟ عرشہِ وٲلِس۔ یُس تٔمِس کھوژِ، تٔتھۍ وَنیو شیخ نور الدین۔ سٲری پٔرِو رحمت اللہ۔ مےٚ پٔرۍ اَوَے یِم، تۄہہِ ما آسیو ووٚنمُت یِم چھِنہٕ ماننٕے؟ واریاہَن چھُکھ نہ ووٚنمُت یِم چھِنہٕ بُزرگانِ دیٖنَن ماننٕے۔ تِمن چھُ باسان مانُن گوٚو یِہوٚے ورثہ پرثہ بناوُن، مانُن گوٚو یِہوٚے مۄنٛجہِ گوٗلیا پراٹھا کینٛژھا۔ وٕچھ مانُن کیٛاہ گوٚو۔ دوٚپُن، یُس کھوژِ ذاتس، تس کھوژِ عالم، ادٕ کون جِن تہٕ اِنسان۔ یُس کھوژن وول آسہِ، سُہ چھُنہٕ ماسِس تہٕ پۄپھِس تہٕ پیٚترس تہٕ ہمساین تہٕ سوسایٹی کھوژان۔ امہِ دۄہ چھِنہ سٲری یِوان خانٛدرٕکۍ دۄہ۔ پتہٕ کیٛاہ چھِ أسۍ ونان؟ ماسِس دپان، "از چھُکھ ژٕے یزمن، یہِ ژٕ ونکھ تی کرو۔" پۄپھِس دپان، "ژٕے چھُکھ یزمن، یہِ ژٕ ونکھ۔" پیٚترس دپان، "ژٕے چھُکھ یزمن۔" مامس دپان، "ژٕے گوکھ یزمن۔" سارنٕے بیمن دپان، "یہِ ژٕ ونکھ تی کرو۔" مگر میون تھٲیزیو کتھ یاد، بوزُن گژھِ سارنٕے ہُنٛد، مگر مانُن گژھِ تٔمۍ سُنٛدُے، ییٚمۍ سُنٛد مشورٕ رلان آسہِ دیٖنس سۭتۍ۔ بوزُن گژھِ، مانُن کٔمۍ سُنٛد گژھِ؟ ییٚمۍ سُنٛد مشورٕ کتھ سۭتۍ آسہِ رلان۔ کیازِ؟ لا طاعة لمخلوق فی معصیة الخالق۔ ییٚمۍ سُنٛد مشورٕ خالقس آسہِ کران ناراض، تٔمِس مخلوق سُنٛد مشورٕ چھُنہٕ مانُن۔ یُس مشورٕ دیٖنس سۭتۍ رلان آسہِ، چشم ما روشن، دل ما شاد۔ یُس مشورٕ کنٹراڈکٹ آسہِ، متضاد آسہِ کتھ سۭتۍ؟ دیٖنس سۭتۍ، سُہ مشورٕ گژھِ نہٕ مانُن، گژھتن ناراضی۔ اسہِ پٔر شام نماز، وۄنۍ پرو خۄفتن نماز۔ کیٛاہ پرو؟ انشاءاللہ۔ اگر زِندٕ تھٲوِ رۄبن، تیٚلہِ کیٛاہ پرو؟ خۄفتن نماز۔ کٔژِ بجہِ چھِ خۄفتن نماز اسہِ؟ 7:10، وُنہِ چھُ ٹایم۔ خۄفتن نمازِ منٛز چھِ أسۍ اکھ نماز پران، تتھ چھِ ونان وِتر۔ سۄ چھِ 1 تہِ 5، 3 تہِ 5 تہِ، 7 تہِ 9 تہِ، یُس یوٗتاہ پرِ۔ عموٗمی طور چھِ أسۍ ترٛےٚ پران۔ عموٗمی طور کیٛاہ چھِ پران؟ لڑٲے ژون نہٕ کینٛہہ، 1 پٔرۍتن، 3 پٔرۍتن، 5 پٔرۍتن، 7 پٔرۍتن، 9 پٔرۍتن، ییٚمِس یوٗتاہ خۄش گژھِ۔ اتھ وِترِ منٛز چھِ أسۍ پران لاسٹٕچ رکٲژ منٛز دُعا، تتھ چھِ ونان أسۍ قنوتِ وِتر۔ کیٛاہ چھِس ونان؟ قنوتِ۔ یِم چھِ أسۍ زٕ پران، زٕ دُعا۔ أسۍ اہل الحدیث تہٕ تُہۍ حنفی بٲے۔ حنفی بٲے یُس دُعا پران، سُہ تہِ چھُس بہٕ پران۔ یُس اہل الحدیث پران، سُہ تہِ چھُس بہٕ پران۔ دۄشوے دُعا چھُس بہٕ پران۔ یُس حنفی بھائی چھُ دعا پران، سُہ کیٛاہ چھُ؟ اللهم إنا نستعينك ونستغفرك ونؤمن بك ونتوكل عليك ونثني عليك الخير ونشكرك ولا نكفرك ونخلع ونترك من يفجرك۔ أتھۍ چھُ مےٚ کرُن تھوڑا وضاحت۔ ونخلع ونترك من يفجرك۔ اسہِ پوٚرُے اوت، معنی زون نہٕ زٕہٕے۔ معنی پوٚرا زانٛہہ؟ معنی پوٚرا؟ ہیٚچھُے نہٕ، نہ چھُ شوقٕے۔ اسہِ چھُ بدل چیٖزن ہُنٛد شوق، تہِ چھو تۄہہِ میانہِ کھۄتہٕ زیادٕ پتہ۔ اکٲے کوٗر چھِ تُلان کالچس کھۄفتن پٔرِتھ تُمبکھ نٲر۔ کٔژِ بجہِ تام صُبحن؟ 8-9 بجہِ تام۔ مسجد منٛز چھِ پران، الصلاة خير من النوم۔ تُمبکھ نٲر چھنہٕ بنٛد گژھان۔ بنٛد چھا گژھان؟ نہ۔ مگر یہِ قنوت چھُ ہیٚچھُن۔ اتہِ چھُ کران أسۍ وعدٕ کھۄفتن نمازِ منٛز رۄبس سۭتۍ۔ ونخلع ونترك من يفجرك۔ بہٕ کرے انخلا تِمن نِش، بہٕ کرے ترکِ موالات تِمن سۭتۍ یِم چٲنۍ نافرمان۔ یہِ چھِ وِترِ کِس دُعاہس منٛز کران أسۍ وعدٕ کٔمِس سۭتۍ؟ رۄبا، تِہُنٛد مانَے نہٕ بہٕ، رۄبا، تِہُنٛد بوزَے نہٕ بہٕ، رۄبا، تِمن سۭتۍ تھاو نہٕ بہٕ رِشتہٕ یِم چٲنۍ نافرمان۔ اگر مےٚ مول وَنہِ نافرمٲنی کر، موج وَنہِ نافرمٲنی کر، اگر مےٚ دوس وَنہِ نافرمٲنی کر، ہمساے وَنہِ نافرمٲنی کر، بہٕ چھُسے نہٕ یِہُنٛد مانن وول۔ کیازِ؟ مےٚ چھُ رۄبن ووٚنمُت، ژٕ مٲنۍ زِ، مگر کٔمۍ سُنٛد؟ وما آتاكم الرسول فخذوه وما نهاكم عنه فانتهوا۔ یہِ دی میون رسول صلی اللہ علیہ وسلم تی رٔٹۍ زِ، ییٚمہِ نِش میون رسول صلی اللہ علیہ وسلم کری منع، تمہِ نِش روٗزِ زِ باز۔ اسلامن دوٚپ، بہٕ دِمہو تۄہہِ نکاح، مگر دِمہو آسان۔ نہ چھو مٲنٛزِ رات، نہ چھو لڑکس مٲنٛز لاگٕنۍ، نہ چھِ کورِ مٲنٛزِ رات مناوٕنۍ، نہ چھِ پھِرٕ سال، نہ چھُ ہش کٲنٛٹ، نہ چھُ نۄش کٲنٛٹ، نہ چھُ کورِ مٲلۍ سٕنٛدِ گرِ سال۔ کورِ مٲلۍ سٕنٛدِ گرِ چھُنہٕ رننُے۔ مٲنِوا تُہۍ؟ مٲنِوا حض؟ کتہِ چھِ مانان؟ ییٚتہِ چھا گژھان کورِ مٲلِس زیادٕ خرچہٕ کِنہٕ گوٚبرٕ مٲلِس؟ کورِ مٲلِس کٔمۍ ووٚن خرچہٕ کرُن؟ اسلامن ووٚن نکاحس چھِ زٕے خرچہٕ۔ کٔژ خرچہٕ؟ بہٕ چھُس از تۄہہِ سۭتۍ، حولہٕ کٮ۪ن مُسلمانن سۭتۍ۔ تۄہہِ سۭتۍ چھُ مےٚ پیار تہٕ محبت۔ تۄہہِ تہِ چھُوا؟ انشاءاللہ۔ دپان زٕے خرچہٕ چھِ شریعت ونان۔ اکھ گوٚو مہر، بیٚیہِ گوٚو ولیمہ۔ دۄشوے خرچہٕ چھِ گوٚبرٕ مٲلِس۔ کورِ مٲلِس چھِ کوٗرٕے یوت دِنۍ بس۔ کورِ مٲلۍ سٕنٛدِ گرٕ چھُنہٕ رنُن کرُن۔ کورِ مٲلۍ سٕنٛدِ گرِ چھیی نہٕ سال۔ کورِ مٲلۍ سٕنٛدِ گرِ چھیی نہٕ فنکشن۔ کورِ مٲلۍ سٕنٛدِ گرِ چھیی نہٕ دعوت۔ یہِ کتہِ آیہِ؟ ییٚتہِ چھُ واریاہ مِکسڈ۔ یہِ ہن تہِ چھُ اَسہِ تِہُنٛدُے توٚرمُت۔ یِم حض اَسہِ اِنسٲنی بٲے چھِ۔ ییٚتہِ چھِ واریاہ چیٖز تِہنٛدی۔ تِمن منٛز چھِ اکھ چیٖز یہِ تہِ، بارات، مہراز، مہرِنۍ، یہِ کُہُنٛد ناو؟ یہِ چھا اسلٲمی ناو کِنہٕ غٲرن ہُنٛد؟ مہراز، یہِ چھُ سنسکرت لفظ۔ مہرِنۍ، بارات، یہِ چھُیی نہٕ شریعتس منٛز۔ شریعتس منٛز گوٚو ناکح، شریعتس منٛز گٔے کوٗر منکوحہ، کورِ گوٚو ولی، اگر نہٕ لڑکہٕ آسہِ حٲضِر، أمِس گوٚو وکیٖل۔ ولی چھُ روزُن گۄڈٕنیتھ مٲلِس۔ کٔمِس روزُن؟ اگر نہٕ مول آسہِ، تیٚلہِ بٲیِس۔ اگر نہٕ بوے آسہِ، تیٚلہِ بٕڈِ ببس۔ اگر نہٕ بٕڈِ بب آسہِ، تیٚلہِ پیٚتر۔ اگر نہٕ پیٚتر آسہِ، تیٚلہِ مام۔ اگر نہٕ مام آسہِ، تیٚلہِ ماسوٗ۔ اگر نہٕ ماسوٗ آسہِ، تیٚلہِ پۄپھوٗ۔ مگر الاول فالاول، گۄڈٕ کٔمِس حق؟ مٲلِس۔ شریعتن ووٚن نکاحس چھِ زٕے خرچہٕ، ولیمہ، مہر۔ کورِ مٲلِس نہٕ کِہِنۍ۔ یُس یہِ کورِ مول کران، یہِ کران یہِ شریعتس خلاف۔ شریعت نہٕ دِوان اتھ اجازت۔ شریعت دپان، ییٚمہِ دۄہ ثریا کورِ گژھِ رخصتی، کٔمِس سۭتۍ گژھٮ۪س؟ میٲنِس فیروز گوٚبرس سۭتۍ۔ ییٚلہِ رۄخصتی گٔے، دوٚیمہِ دۄہ گژھِ کرُن فیروز گوٚبُر دعوت، تٔتھۍ چھِ ونان دعوت ولیمہ۔ یۄس رۄخصتی برونٛٹھ چھِ گژھان، تتھ چھُنہٕ شریعتس اندر حرجہِ ونوس نہٕ کینٛہہ، مگر اصل چھُ ییٚلہِ رۄخصتی گژھِ۔ مثلاً، از چھُ جمعہ، بٹوارِ دۄہ چھُ رۄخصتی، آتھوارِ دۄہ گٔژھ کرٕنۍ دعوت، سۄے گٔے ولیمہ۔ بٹوارِ دۄہ چھُ رۄخصتی، دعوت کر چھِ کرٕنۍ؟ آتھوارِ دۄہ۔ آتھوارِ دۄہ پرٛژھِ فیروز صٲب کمن؟ ثریا کورِ ہٕنٛدٮ۪ن افرادِ خانن۔ مےٚ چھِ شُکرانٕچ دعوت از۔ مےٚ ہُرروو اکھ بٲژ رۄبن، کورِ مٲلِس گوٚو اکھ بٲژ، گوٚبُر مٲلِس ہُریو۔ وۄنۍ کٔمِس چھِ دعوت کرٕنۍ؟ گوٚبُر مٲلِس۔ أمِس چھِ کرٕنۍ شُکرانٕچ دعوت۔ أمۍ سٕے چھُ پرٛژھُن کٔمِس؟ کورِ مٲلِس۔ کِژھ دعوت چھَس کرٕنۍ؟ یتھ منٛز 42 سِنۍ آسہِ، 43 سِنۍ، 45 سِنۍ، تِیا؟ نہ، شریعتن ووٚن دعوت کٔرِو بڑٕ سادگی سان۔ نهى رسول الله صلى الله عليه وسلم أن نتكلف للضيف۔ منع کوٚر رسول رحمتن صلی اللہ علیہ وسلم، مہمان سٕنٛدِ خٲطرٕ گژھِ نہٕ تکلف کرُن۔ ناٹس زٕ پھٔلۍ ہٮ۪کو کھٔرِتھ، ترٛےٚ، ژور سِنۍ تہِ ہٮ۪کو کٔرِتھ، اسا پانٛژھ تہِ۔ یُس وۄنۍ طاقتور آسہِ، سُہ ہیٚکہِ پانٛژھ ناٹہٕ پھٔلۍ کھٮ۪تھ، کِنہٕ امہِ علاوٕ کھیٚیہِ؟ یُس یہِ 18 سِنۍ أسۍ کران، 20 سِنۍ کران، یہِ کتہِ آو؟ اتھ چھِ ونان انٹلیکچوئل وار۔ یہِ کتہِ ترِ مےٚ ہِوِس کمزورس فکرِ؟ چھُ Napoleon says, if you control brain of the Muslim, then no need to war with weapon. نیپولینن ووٚن، یتھن کٔرِو أمِس قبضہٕ۔ آن بُکس روٗزِن یہِ مُسلمان، بائی کریکٹر گژھِ نہٕ یہِ مُسلمان روزُن۔ یہِ گژھِ یورپس کرُن نقل، یہِ گژھِ غٲرن کرُن نقل۔ أمِس گژھِ باسُن ویسٹرن کلچر چھُ میانہِ خٲطرٕ آنریبل، سُے چھُ میانہِ خٲطرٕ ایپلیکیبل۔ اسلام باسہِ أمِس یِہوٚے بیکوٲرڈ، نعوذ باللہ۔ باسان تہِ چھُ از بیکوٲرڈ۔ از کیٛاہ کران جوان؟ ہاے، ہیلو، السلام علیکم کیٛاہ باسان؟ السلام علیکم چھُ باسان کالج سٹوڈنٹس، دپان یہِ گٔے بیکوٲرڈ آسنٕچ نشانی۔ یہِ چھُ کران ہاے، ہیلو، میننگ لیس وٲرڈ کران استعمال۔ اگر أمۍ کریو السلام علیکم ورحمۃ اللہ وبرکاتہ، السلام علیکم ورحمۃ اللہ وبرکاتہ، أمِس ٲسۍ 30 ثواب۔ کٔژ ثواب؟ السلام علیکم منٛز 10، ورحمۃ اللہ 10، وبرکاتہ کٔژ ثواب گٔے؟ ییٚلہِ ہیلو کرِ، اتھ کٔژ ثواب؟ کانٛہہ ثوابا؟ Good morning, good afternoon, good evening، کانٛہہ ثوابا؟ مگر از کیٛاہ گژھان خۄش؟ یِہوٚے غٲرن ہُنٛد۔ أتھۍ چھِ ونان انٹلیکچوئل وار۔ عربی پٲٹھۍ چھِ اتھ ونان غزوہ فکریہ۔ کیٛاہ چھِس ونان؟ اگر گۄڈٕ ہیوٚر تھایہِ ہے یہِ پنُن پتلون تہٕ یزار، أمِس کیٛاہ باسان؟ معاف کٔرۍزیو مےٚ، یہِ چھُنہٕ خاص کُنہِ طبقٕچ نشٲنی کینٛہہ۔ یہِ چھُ فرمومُت پرٛٮ۪تھ کٲنٛسہِ مردس رسول اللہ صلی اللہ علیہ وسلم۔ فرمووُکھ، ترٛےٚ جمٲژ چھِ تِم۔ کٔژ جمٲژ؟ تِمن چھُ پتہ تِمن کیٛاہ کرِ پروردگار۔ رۄب دِیِن یتھ جماعتس نجات۔ فرمان، لا يكلمهم الله يوم القيامة ولا ينظر إليهم ولا يزكيهم ولهم عذاب أليم۔ مسلم شریف پٔرۍزیو، کتاب الایمان چھُ مسلم شریف، کتاب الایمان۔ ثلاثة لا يكلمهم الله يوم القيامة ولا ينظر إليهم ولا يزكيهم ولهم عذاب أليم۔ ترٛےٚ جمٲژ چھو یِمن سۭتۍ نہٕ کلامٕے کرِ قیامت دۄہ پروردگار، یِمن نہٕ نظرِ رحمت سۭتۍ وٕچھی پروردگار، یِمن نہٕ پاکھٕے کرِ پروردگار، یِمن دردناک عذاب کرِ پروردگار۔ ترٛیٚیہِ لٹہِ پوٚر یہِ رسول اللہ صلی اللہ علیہ وسلم۔ کٔژِ لٹہِ؟ یُس اتھ حدیثس راوی چھُ دپان، أسۍ ٲسۍ صحابہ صٲب مجلس منٛز، اسہِ ووٚن، خابوا وخسروا من هم۔ تباہ گوٚو، نقصان گوٚو یِمن ترٛٮ۪ن جمٲژن، برباد گٔے یِم ترٛےٚ جمٲژ۔ من هم یا رسول اللہ؟ یِم ترٛےٚ جمٲژ کۄم حض، یِمن کُن نہٕ کلامٕے کرِ رۄب، نہ کرٮ۪کھ نظرِ رحمت، نہ کرٮ۪کھ پاک، بلکہِ کرٮ۪کھ دردناک عذاب۔ ترٛےٚ وننہٕ، کُنہِ ساتہٕ ونو بیٚیہِ زٕ، اکوے ونہٕ بہٕ آز۔ المسبل، گۄڈو بۄن مرد ٲسِتھ یزار تہٕ پتلون تراون وول۔ مسلمان مرد ٲسِتھ یُس گۄڈو بۄن ترایہِ پنُن پٲجام، پنُن پتلون، پنُن یزار، نہ کرٮ۪س قیامت دۄہ کلام پروردگار، نہ کرٮ۪س پروردگار نظرِ رحمت، نہ کرٮ۪س پاک پروردگار، بلکہِ کرٮ۪س دردناک عذاب، بلکہِ کرٮ۪س دردناک۔ آز اگر لڑکس ونو، یہِ کیٛاہ ونان؟ دپان، ہے، یِم چھِ بیکوٲرڈ، یِم مولوی، وٕچھ کیٛاہ چھِ یِم ونان۔ دُنیا ووت آسمانن پٮ۪ٹھ، یِم ونان، وُنہِ تھٲیِو گۄڈو ہیوٚر۔ یِمن چھِ لِمِٹِڈ سونٛچ، یِمن مولوین۔ یِم گٔے نیرو ماینڈڈ۔ یِم کیٛاہ گٔے؟ یِم گٔے نیرو ماینڈڈ۔ محدثینو گوٚنڈ باب۔ فرمووُکھ، ما اسفل من الکعبین فہو فی النار۔ یس ہن مسلمان مردس گۄڈو بۄن آسہِ، سُہ ہن زالٮ۪س جہنمس منٛز پروردگار۔ أسۍ چھِ غٲرو ژٲپمٕتۍ، اَسہِ چھُ غٲرو نیوٗمُت سورُے کینٛہہ۔ خاندر تہِ نیوٗ تِموٕے وۄنۍ۔ ییٚتہِ کَتہِ چھُ مُسلمان خاندر آسان سانٮ۪ن گرن منٛز؟ آسان چھا؟ ییٚتہِ چھُ غٲرن ہُنٛد خاندر۔ مگر رۄب دپان، بٔچتو، متا کٔرتو غلط۔ اگر وۄنۍ کٔرِو، ولا تموتن الا وانتم مسلمون۔ اگر نہٕ حولُک مُسلمان، زٲنہٕ کٔدلُک مُسلمان کھوژِ، رۄب دپان، متہٕ کھوژ تہٕ واپس چھُے نہ یُن ہور۔ تتہِ ہٮ۪مے بہٕ دانس دانس، قدمس قدمس حساب۔ ییٚتہِ چھِ آمٕتۍ یِم ترٛےٚ میٖڈیا وٲلۍ حض۔ مےٚ دوٚپ، ییٚتہِ ما آسہِ نہٕ، یِمن آسہِ نہٕ شاید پتہٕے، آز روزٕ بہٕ میٖڈیا بغٲرٕے۔ مگر یِمو چھُ کھوڑمُت یہِ، ییٚتہِ آیہِ ترٛےٚ۔ یہِ میون خطبہ نکاح، یہِ تہِ گوٚو ریکارڈ۔ یہِ گوٚو یہِ۔ رۄب دپان، تۄہہِ تہِ چھو ریٖل وۄتھان، کورِ مالٮ۪ن تہٕ گوٚبُر مالٮ۪ن، امامن تہٕ مقتدین۔ سُہ چھُ لٔگِتھ یتھ کایناتس، سُہ میون کیمرہ۔ سُہ چھُ چارجیبل آلویز۔ سُہ چھُ فِکس کٔرِتھ پرٛٮ۪تھ کٲنٛسہِ کُن۔ تتھ چھَنہٕ ڈایریکشن اورٕ یورٕ بدلاونٕچ ضروٗرت۔ سُہ چھُ تُلان امامس تہِ ریٖل، مقتدیس تہِ، کورِ مٲلِس تہِ، گوٚبرٕ مٲلِس تہِ۔ ییٚلہِ قیامت گژھِ بپا تہٕ یکدم کرِ یہِ کیسٹ آن رۄب۔ تٔتھۍ ووٚن رۄبن، فمن یعمل مثقال ذرة خیرا یرہ ومن یعمل مثقال ذرة۔ ذرس برابر آسٮ۪تھ خٲر کوٚرمُت تہٕ برونٛہہ کُن اَنی پروردگار۔ ذرس برابر آسٮ۪تھ شر کوٚرمُت تہٕ برونٛہہ کُن اَنی پروردگار۔ پتہٕ دپہِ ہے یہِ پروردگارا، ہُمۍ کرنٲوٕس غلط، ماسٕے ووٚنُم، پِترنٕے ووٚنُم، سرکلن ووٚنُم، فرینڈو ووٚنُم، ہمسایو ووٚنُم، سوسایٹی ووٚنُم، نہ، یہِ چھُے کرُن۔ لیکن یہ عذر اللہ کے حضور چلنے والا، یہ بولی اللہ کے حضور چلنے والی، اللہ کے حضور سب کچھ عیاں ہوگا، بیاں ہوگا، سب کچھ واضح کیا جائے گا۔ بہت پچھتائیں گے لوگ ادھر جا کے، ادھر پہنچ کے، لیکن وہاں پہ پچھتانا کوئی فائدہ نہیں دے گا۔ وہاں پہ ہمارا اعتراف کرنا کوئی فائدہ۔ وۄنۍ ییٚلہِ گرٕ گژھو، أسۍ پرو سورہ ملک، ییٚلہِ أسۍ شۄنٛگو۔ پرو نا؟ تتہِ کیٛاہ ونان رۄب؟ ترجم سان ٲسۍ تو یہِ قرآن پران سٲری مُسلمان۔ یِمن عذاب دی رۄب، تِم کیٛاہ ونن؟ فاعترفوا بذنبهم فسحقا لأصحاب السعير۔ عذاب لبن وٲلۍ کرن پننٮ۪ن گۄناہن ہُنٛد اعتراف۔ رۄب دپٮ۪کھ، دفع گٔژھِو، دفع گٔژھِو، دٔزِو جہنمس منٛز۔ ادٕ چھِو کران وٕنکیٚس اعتراف، لیکن یہاں اعتراف کرنا کوئی فائدہ۔ آپ کو دنیا میں بچنا تھا، آپ کو دنیا میں ڈرنا تھا، آپ کو دنیا میں ان چیزوں سے پرہیز کرنا تھا، لیکن دنیا میں آپ نے اپنے آپ کو بہت بہرا رو پیش کیا، بہت نافرمان پیش کیا، اس لیے یہاں آپ کی ایک نہ سنی جائے گی، یہاں آپ کو دردناک عذاب دیا جائے گا۔ رۄب دپان خطبہ نکاح کِس گۄڈنِکسٕے آیس منٛز، او بٔزیو حولہٕ کیو، زٲنہٕ کٔدلہٕ کیو، اسلام آباد کیو، بارہمولہ کیو، قصبہٕ کیو، شہرٕ کیو، پنُن پان بچٲوزیو، غلط کٔرزیو نہٕ۔ اگر غلط کوٚروٕ، پشتاوُن پیٚیوٕ پانسٕے۔ اکھ چھِ ییٚتہِ تہِ أسۍ پشتاوان، کیازِ؟ یِمن خاندرن پٮ۪ٹھ رۄب سٕنٛز نافرمٲنی چھِ کران، تِمن کٔژ دۄہ چھِ نیران؟ کٔژ دۄہ چھِ نیران؟ از چھِ پریشٲنی ہُنٛد ماحول، از چھُ کالہٕ خاندر تہٕ صُبحن تضاد، کالہٕ خاندر تہٕ صُبحن اختلاف، کالہٕ خاندر تہٕ صُبحن انتشار۔ بہٕ تہِ چھُس پران نکاح، کٔشیٖرِ ہٕنٛدیو علماہو منٛز چھِ مےٚ تہِ وٲرۍ پھلان۔ بہٕ چھُس نہٕ عٲلِم، بہٕ چھُس طالبِ علمٕے۔ البتہ وۄنۍ چھُس عٲلمن سۭتۍ وۄتھان بیٚہان وغیرہ تہٕ بوزان چھُس بہٕ تہِ، ہیٚچھان چھُس بہٕ تہِ۔ بہٕ تہِ چھُس ونان، یِمو عٲلمو منٛز آسہٕ بہٕ تہِ تِمن منٛز یِم زیادٕ نکاح چھِ پران۔ مےٚ تہِ چھِ یِوان وٲرۍ زیادٕ پرنس، دۄہس زٕ زٕ، ترٛےٚ ترٛےٚ تہِ۔ از اوس جمعہ دۄہس، یہِ چھُ مےٚ ترٛیٚیِم پروگرام۔ بتہٕ کھیوٚوُے نہٕ مےٚ۔ جمعہ پٔرِتھ اوس مےٚ واتُن زال ڈگر، ووتُس گۄڈٕنیتھ زال ڈگر، تتہِ کوٚرُم نصیٖر صٲبن وتے فون، مےٚ دوٚپ، ژیر اگر گوٚو، یہِ ہسا چھُ ابو بکر مسجد تہٕ ییٚتہِ گژھن مقتدی تہِ ناراض، ہُم تہِ ناراض، مولویس گژھِ نہٕ ژیر گژھُن، مولوی پرٛٲرۍتن 1.5 گھنٹس، مگر مولویس گژھِ نہٕ ژیر گژھُن۔ تُہۍ چھِو مُبارکس لایق، تُہۍ آیوٕ وقتس پٮ۪ٹھ، اللہ تعالیٰ کٔرِنو رحم۔ البتہ وقتس پٮ۪ٹھٕے گژھِ یُن، ییٚلہِ اسہِ نِیِو، کیازِ أسۍ چھِو نہٕ پرٛاران۔ اسہِ چھُ تھوٚومُت معموٗل پنُن، اسہِ ونن 7 بجہِ أسۍ چھِ واتان، پتہٕ زیادٕ کھۄتہٕ زیادٕ پرٛارہوکھ 7:30 تامتھ، اسا اوٚڑ گھنٹہٕ تہِ کرو برداشت، 7:30 تام۔ اگر نہٕ آیہِ، أسۍ چھِ وۄتھان تہٕ نیران۔ کیازِ؟ نہ چھُ اسہِ کورِ مول رزاق، نہ چھُ اسہِ گوٚبلہٕ مول رزاق۔ سون رزاق چھُ ذاتِ پاکہِ حضرت اللہ۔ بہٕ تہِ چھُس ترٛےٚ ترٛےٚ نکاح پران، مےٚ تہِ چھِ انفارمیشن واتان، مولوی صٲب، وُنہِ نہ حظ گٔے 6 رٮ۪تھ تہِ، مگر کوٗر آیہِ واپس۔ مولوی صٲب، وُنہِ نہ حظ گٔے 3 رٮ۪تھ تہِ، خاندرس پیوٚو تضاد۔ پتہٕ چھُس بہٕ پننہِ جایہِ کران تجزیہ، اما یہِ کیٛاہ وجہ؟ دراصل چھُ آسان خاندرس پٮ۪ٹھ اَسہِ کوٚرمُت غضبناک کُس؟ حضرتِ، اَسہِ چھُنہٕ تٔمۍ سُنٛد آسان مونمُت۔ خاندرن پٮ۪ٹھ تہِ مٲنِو رۄب سُنٛد، خاندرٕ برونٛہہ تہِ، خاندرٕ پتہٕ تہِ۔ یہِ گٔے گۄڈٕنِچ آیت۔ دوٚیمِس آیس منٛز چھِ یِمن ونان، رشتہٕ کرن والٮ۪ن، یا ایھا الناس اتقوا ربکم الذی خلقکم من نفس واحدة وخلق منها زوجها وبث منهما رجالا كثيرا ونساء۔ انسانو، کھوٗژِو تٔمِس رۄبس، ییٚمۍ تُہۍ أکسٕے نفسس نِش کٔرِو پٲدٕ، تٔمِس نِش کوٚرُن تسُنٛد جورٕ پٲدٕ، یِمنٕے دۄن نِش کٔرٕن مردن تہٕ مستوراتن ہٕنٛز ذُریت پٲدٕ۔ از چھُہن یِموٕے مردو منٛز تُلان، اکھ لڑکہٕ فیروز گوٚبُر، بیٚیہِ چھُ تُلان ثریا کوٗر۔ یِم چھُہکھ رلاوان، یِم بنے أزکہِ بعد پانہٕ ؤنۍ لایف پارٹنر، شریٖکہِ حیات۔ رۄب دپان، یہِ رشتہٕ کوٚروٕ مےٚ عطا۔ مٔنٛزِم یور ہیٚکہِ ٲسِتھ مگر رۄب دپان، اصل چھُس یہِ رشتہٕ بہٕ کران عطا۔ کیازِ؟ مے بنوو انسانن تہٕ کائناتُک تقدیٖر۔ یہِ تقدیٖر چھُ مےٚ بنوومُت دُنیا بناونہٕ برونٛٹھ 50,000 ؤری۔ أتھۍ تقدیٖرس منٛز اوس لیکھِتھ، گوٚبُر آسہِ فیروز گوٚبُر، کوٗر آسہِ ثریا کوٗر۔ نکاح سپدِ 21 نومبر 2025 عیسوی۔ 30 جمادی الاول آسہِ 1447 ہجری، ییٚلہِ یِمن نکاح سپدِ۔ نکاح سپدِ جامع مسجد ابو بکر رضی اللہ تعالیٰ عنہس منٛز۔ رۄب دپان، یہِ رشتہٕ کوٚروٕ تۄہہِ مےٚ عطا۔ ییٚلہِ رشتہٕ مےٚ کوٚروٕ عطا، میانہِ موٗجوٗب کٔرزیو اتھ رشتس وۄنۍ پنُن پان تقویٰ گزار پیش۔ رشتس منٛز کٔرزیو دۄشوے دٔڑۍ ژوٚک موٚدُر برداش، اپ ڈاوُن برداش۔ أمِس کورِ ہیٚکہِ صُبحن کُنہِ قٕسمٕچ کمزوری گٔژھِتھ، أمِس کٔرزیو درگُزر۔ لڑکس گژھِ صُبحن کُنہِ قٕسمٕچ کمزوری، أکِس اکھ بٔنزیو معاف کرن وٲلۍ۔ رشتہٕ چھُ ناو، ہن لباس لکم وانتم لباس لہن۔ یِم لڑکہٕ چھِ ییٚتہِ بوزان، یِم تھاون یاد۔ یہِ چھُ لباس، کوٗر بنان ییٚمِس لڑکس، لڑکہٕ بنان میانہِ کورِ لباس۔ نکاح کِس رشتس کوٚر رۄبن ناو لباس۔ کیٛاہ کوٚرنس ناو؟ اتھ کیٛازِ کوٚر رۄبن ناو لباس؟ اتھ چھِ واریاہ حکمت پٔتۍ کِنۍ۔ اکھ حکمت کرٕ بہٕ بیان۔ ییٚتہِ یہِ لباس چھُ سردی تہٕ گرمی نِش بچاوان، ییٚتہِ لباس چھُ خوٗبصوٗرت بناوان، تتہِ چھُ لباس، أکِس لباس لاگن وٲلِس پردٕ پوشی کران۔ کتھ تٔرا فکرِ؟ امیُک مطلب گوٚو، نکاحس چھُ ناو، تُہۍ کٔرزیو أکِس اکھ پردٕ پوشی۔ لڑکہٕ کرِ لڑکی پردٕ پوشی تہٕ لڑکی کرِ لڑکس۔ کورِ مول کرِ گوٚبرٕ مٲلِس تہٕ گوٚبرٕ مول کرِ کورِ مٲلِس۔ أمِس کورِ اگر صُبحن رننس منٛز کمزوری، لِونس منٛز کمزوری، ڈُونس منٛز کمزوری، أمِس کٔرزیو درگُزر، بہانہٕ بنٲوزیو نہٕ کینٛہہ، رشتس واتنٲوزیو نہٕ ٹھیس کینٛہہ۔ کیازِ؟ ریش چھُ مےٚ تہِ تہٕ تۄہہِ تہِ چھُو، ییٚمِس نہٕ چھُ سُہ تہِ تھایہِ۔ تھایا؟ انشاءاللہ ریش چھُ تھاوُن۔ کیازِ شریعتن ووٚن، دوٚپُن، مُسلمان مرد گژھِ نہٕ آسُن ریشہِ بغٲر۔ یوٚتتھس ہٮ۪کون سُے کھٲلِتھ، ییٚمِس کم از کم آسہِ اکھ مۄٹھ۔ ییٚمِس اکھ مۄٹھ کم آسہِ، سُہ ہیٚکہِ نہٕ امام بٔنِتھ۔ تۄہہِ چھا کتھ فکرِ تران؟ یہِ چھُس نہٕ بہٕ ونان۔ حدیث چھُ ونان، یلہٕ ترٲیِو۔ پتہٕ چھِ ونان عملِ صحابہ، تِم ٲسۍ کم از کم تھاوان اکھ مۄٹھ۔ أسۍ چھِ کران حدیثس پٮ۪ٹھ عمل، أسۍ چھِ تراوان یلہٕ۔ کیازِ حدیثن ووٚن، اعفوا اللحیٰ، ریش گژھِ تراوُن یلہٕ۔ صحابہ صٲبن ہٕنٛز عمل چھِ پتہٕ، تِم ٲسۍ اکھ مۄٹھ تھاوان کم از کم۔ توے چھُ فقہائے احناف تہِ ونان، اکھ مۄٹھ کم ییٚمِس ریش آسہِ، سُہ لگہِ نہٕ امام، سُہ لگہِ نہٕ امام۔ کلس پٮ۪ٹھ چھِ مےٚ تہِ ٹوٗپۍ، تۄہہِ تہِ چھُو، تُہۍ تہِ گٔژھِو جوان تھاوٕنۍ۔ مولوی صٲب، سٹایل گژھان خراب مستس، چھُنہ گژھان ٹوپہِ سۭتۍ سٹایل خراب؟ سٹایل وٹایل چھُنہٕ شریعت مانان کینٛہہ، شریعتن ووٚن تھاوٕنۍ گژھِ۔ شریعتن ووٚن یہِ چھُ رُت چیٖز۔ نماز تہِ پٔر، خۄفتن تہِ پرو انشاءاللہ۔ تلاوت تہِ چھِ کران، ذکر تہِ چھِ کران۔ مگر اگر یِم سٲری چیٖز آسن، ریش تہِ، کلس پٮ۪ٹھ ٹوٗپۍ تہِ، نماز تہِ، روزٕ تہِ، تلاوت تہِ، ذکر تہِ، سخاوت تہِ، حج تہِ، عمرہ تہِ، مگر اگر اکھ قصوٗر اوس، سُہ کیٛاہ گوٚو؟ اگر رشتہٕ ژٹن وول بنیوکھ، امہِ باوجوٗد کہِ ژٕ چھُکھ نمازِ گُزار، روزدار، اگر رشتہٕ ژٹن وول بنیوکھ، لا يدخل الجنة قاطع، رشتہٕ ژٹن وٲلِس دی نہٕ نمازِ گُزار ٲسِتھ تہِ جنت پروردگار۔ رشتہٕ بٔنۍزیو واٹن وٲلۍ، رشتہٕ بٔنۍزیو نہٕ ژٹن وٲلۍ۔ أکِس اکھ کٔرزیو درگُدر، أکِس اکھ کٔرزیو معاف، أکِس اکھ کٔرزیو پردٕ پوشی، أکِس اکھ سٕنٛدٮ۪ن حقوٗقن ہٕنٛز کٔرزیو پاس و لحاظ، تہٕ رشتہٕ کٔرزیو مضبوٗط سے مضبوٗط تر۔ کیازِ؟ اللہ تعالیٰ چھُ پسند کران، الذين ينقضون الله من بعد ميثاقه ويقطعون ما أمر الله أن يوصل ويفسدون في الأرض۔ رب دپان، زمینس پٮ۪ٹھ چھُ فساد گژھان بپا ییٚلہِ رشتہٕ چھُ ژٹان۔ زمینس پٮ۪ٹھ کمہِ سۭتۍ چھُ فساد گژھان بپا؟ ییٚلہِ رشتہٕ چھُ ژٹان، خاندانن ہٕنٛدۍ خاندان چھِ گژھان فسادس منٛز مبتلا، گرن ہٕنٛدۍ گرٕ چھِ گژھان تباہ تہٕ چینٕے چھُ راوان، سکوٗنٕے چھُ راوان۔ اگر رشتن منٛز دراڑ پیٚیہِ، زمینس منٛز بٔنۍزیو نہٕ فساد بپا کرن وٲلۍ کینٛہہ، زمینس منٛز بٔنۍزیو امن و شانتی ہُنٛد کردار ہاون وٲلۍ۔ سُہ کمہِ سۭتۍ چھُ؟ ییٚلہِ رشتس منٛز کٔرِو تُہۍ پاس و لحاظ، کیازِ ان اللہ کان علیکم رقیبا، تۄہہِ دۄشوٕنی دَرٮ۪ن چھُ وٕچھان یہِ رشتہٕ جوڑنہٕ پتہٕ کُس، سُہ چھُ نظر تھٲیِتھ کُس کیٛاہ کرِ رشتس سۭتۍ، کُس چھُ رشتس واٹھ دِوان، کُس چھُ رشتس ژٹان۔ یہِ سورُے چھُ زانان پروردگار۔ وۄنۍ اگر رشتہٕ ژٹن وول بنیو، تیٚلہِ کوٚر اعلان عرشہِ وٲلۍ، حدیث قدسی، فرموکھ، ان الرحم شجنة من الرحمن۔ رشتہٕ چھُ درامُت رۄب سٕنٛدِ صفتہٕ منٛز، تتھ چھُ ناو رحمان۔ وۄنۍ پرِ مولوی صٲب نماز، یہِ پرِ الرحمن الرحیم۔ امے رحمان منٛز چھُ درامُت رحم، رشتہٕ۔ فمن وصلها وصله الله۔ یُس اتھ رشتس واٹہِ، تٔمِس واٹہِ پننہِ رحمت سۭتۍ پروردگار۔ ومن قطعها قطعه الله۔ یُس اتھ رشتس ژٹہِ، تٔمِس ژٹہِ وۄنۍ پننہِ رحمت نِش پروردگار۔ تتھ گرس چھُنہٕ رۄب کران رحمت، تٔمِس فردس چھُنہٕ رۄب کران رحمت نٲزِل۔ یُس رشتہٕ ژٹن وول بنہِ، رشتہٕ بٔنۍزیو واٹن وٲلۍ۔ أکِس اکھ کٔرۍزیو درگُزر۔ پتہٕ اللہ تعالیٰ بچٲیِن، ییٚلہِ تیُتھ گژھِ، ییٚلہِ اکہِ طرفہٕ آسہِ اللہ تعالیٰ بچٲیِن غٲر اسلٲمی کردار، تیٚلہِ چھُ اجازت پتہٕ سمجھاونہٕ پتہٕ، بار بار نصیحت کرنہٕ پتہٕ، اگر نہٕ گرٕ بٲژ باز آو، اگر نہٕ خاندار باز آو، تیٚلہِ چھُ پتہٕ لاسٹس، تتھ چھِ ونان ناگزیر حالات، انگریزی پٲٹھۍ چھِس ونان ان اوایڈیبل سرکمسٹانسز۔ ییٚلہِ نہٕ امہِ بغٲر کٕہٕنۍ چارے آسہِ، تیٚلہِ چھُ پتہٕ شریعتن ووٚنمُت، تیٚلہِ گوٚو طلاق یا خلع، طلاق یا۔ مگر آز چھِ ساروٕے کھۄتہٕ زیادٕ طلاق تہٕ خلعہن ہٕنٛدۍ کیس کتہِ؟ کورٹن منٛز۔ کتہِ؟ پولیس سٹیشنن منٛز۔ کتہِ؟ محلہٕ کمیٹین منٛز۔ کٔرِو معلوم محلہٕ کمیٹین نِش کم کیس چھِ دۄن بٲژن ہٕنٛدۍ۔ کٔرِو معلوم پولیس سٹیشنن منٛز کم کیس چھِ دۄن۔ کٔرِو معلوم ہائی کورٹس منٛز، لور کورٹس منٛز، سیشن کورٹس منٛز کُہُنٛد مسلہٕ چھُ دۄن بٲژن ہٕنٛدۍ مسلہٕ۔ رۄب دپان، نہ، یہِ کٔرۍزیو نہٕ کینٛہہ۔ ترٛیٚیمِس تہٕ ٲخری آیس منٛز، یا ایھا الذین آمنوا اتقوا اللہ وقولوا قولا سدیدا۔ رشتہٕ جوڑن والیو، رشتہٕ جوڑنہٕ وِزِ چھِو تُہۍ پانہٕ ؤنۍ کران قولہٕ قرار، کمٹمنٹ تہٕ ایگریمنٹ، سُہ کٔرۍزیو برابر۔ یہِ چھُ ونان گوٚبرٕ مول کورِ مٲلِس، دپان چھُس، کِہیٖنۍ نہٕ، یور گژھی نہٕ سٕژن تہِ واتٕنۍ۔ یی چھا ونان گوٚبرٕ مول؟ بیٚیہِ یِمو أسۍ نفر زٕ ژور، چایہِ دامہ تھٲیزِ۔ اگر بتہٕ پھوٚل کھٮ۪مو تہِ چھُنہٕ غلط، بتہٕ پھوٚل تہِ ہٮ۪کو کھٮ۪تھ، البتہٕ ووٚن مےٚ گۄڈَے سادگی سان۔ یہِ أسۍ کران چھِ تہِ چھُنہٕ شریعت مانان۔ ژٕ زن ونکھ وۄنۍ، دپکھ نہ حظ چلہِ نہٕ، مگر شریعت چھُ دپان نہ، یہِ مےٚ ڈایریکشن دِژ، تُہۍ کٔرۍزیو فالو سۄے۔ اگر سۄ کرو فالو، تیٚلہِ بچہِ غریٖب تہِ تہٕ نتہٕ چھِ تِم کورِ حولہٕ کِس مُسلمانس، زٲنہٕ کٔدلہٕ کِس مُسلمانس، جامع مسجد ہٕنٛدِس مُسلمانس، ڈاوُن ٹاوُن کِس مُسلمانس باضٲبطہٕ طور میدانِ محشرس منٛز نالس تھپھ تراوان۔ پروردگارا، یِمو رُکٲے أسۍ، یِمو بنووُے نکاح درٛوگ۔ کانٛہہ غریٖب لڑکہٕ تہِ کرِ امیٖرس میدانِ محشرس منٛز نالس تھپھ۔ پروردگارا، ییٚمۍ رُکووسٕے بہٕ، أمۍ کوٚرُے مہرس منٛز تشدد۔ آز چھِ مہرس منٛز تہِ زیادتی، آز چھِ خاندرن منٛز زیادتی۔ رۄب دپان، یہِ مہٕ کٔرِو کینٛہہ۔ یہِ تُہۍ پانہٕ ؤنۍ کمٹمنٹ چھِو کران، تہِ کٔرِو برابر۔ دپان چھِو، أسۍ پکو سادگی سان، سادگی سان پٔکۍزیو۔ کورِ مٲلِس چھُ دپان، سٕژن تہِ گژھِ نہٕ میون گرٕ واتٕنۍ۔ ٹھیٖکھٕے گوٚو، یہِ گوٚو وعدٕ ٹھیٖک۔ پتہٕ ییٚلہِ رٮ۪تھ کھنٛڈ گژھن، پتہٕ کیٛاہ ونان کورِ؟ اگر وۄنۍ بستر پانٛژھ شےٚ انکھ پانسٕے لگی، اگر وۄنۍ ترٛامہٕ بانہٕ پانٛژھ شےٚ تہِ انکھ تہٕ پانسٕے لگی۔ یہِ کمرٕ چھُے نہٕ شوٗبنہٕ، یتھ گوٚژھ بیڈ پیوٗنٛتاہ آسُن۔ أتھۍ چھِس ونان یہِ بیڈ پیوٗنٛتاہ۔ کیٛاہ گوٚژھ آسُن؟ بیٚیہِ چھکھ یہِ تنگ یِوان۔ اگر LCD تہِ انکھ تہٕ ٹھیٖکھٕے گوٚو۔ بیٚیہِ چھِ یِم زٲمن ہٕنٛدۍ یِم شُرۍ، بیٚیہِ چھِ یِم درُین ہٕنٛدۍ شُرۍ وُرۍ، بیٚیہِ چھِ یہِ ہش ہیہر بابا۔ اگر أمِس تہِ سوٗٹھا ووٗٹھا انکھ تہٕ یہِ تہِ گوٚو سہلٕے۔ تہٕ پتہٕ چھِ بنان سٲری رٹن وٲلۍ۔ رۄب دپان، یہِ پانہٕ ؤنۍ کمٹمنٹ چھِو کٔرمٕژ، یہِ کٔرۍزیو۔ یُتھ نہٕ پگاہ زبان بدلٲیِو۔ کورِ مٲلِس چھُو گۄڈَے ووٚنمُت، أسۍ پکو سادگی سان، أتھۍ پٮ۪ٹھ پٔکۍزیو۔ یصلح لکم اعمالکم، ییٚلہِ تُہۍ پنُن یہِ قول و قرار کٔرِو برابر، تیٚلہِ کرہو بہٕ یورٕ عطا۔ یصلح لکم اعمالکم، تیٚلہِ کرہو بہٕ اعمالن اصلاح۔ کٲشُر ترجمہٕ کیٛاہ گوٚو اَمیُک؟ ہلٮ۪ن قدمن کَرِوٕ سیٚزر ذاتِ پاکہِ حضرتِ۔ مگر ییٚلہِ یہِ تہٕ یہِ آسہِ برابر، یہِ تہٕ اگر ییٚتھس تہٕ ییٚتھس اوس تضاد، تتھ کیٛاہ چھِ ونان؟ نفاق۔ کیٛاہ چھِس ونان؟ نفاق۔ تُہۍ بٔنۍزیو قولِ سدید کرن وٲلۍ، ییٚتھس تہٕ ییٚتھس گژھِ سیٚزر آسُن۔ تیٚلہِ کرہو بہٕ اعمالن تہِ اصلاح، ویغفر لکم ذنوبکم، بیٚیہِ کرہو گۄنہن تہِ مغفرت۔ ومن یطع اللہ ورسولہ فقد فاز فوزا عظیما۔ یُس اطاعت کرِ ربس بیٚیہِ تسٕنٛدِس رسول صلی اللہ علیہ وسلمس، تٔمِس دی بٔڑ کامیٲبی پروردگار۔ رۄبا، یتھ نکاحس کر کامیٲبی عطا، یِمن کر مودت عطا، یِمن کر محبت عطا، یِمن کر خیر و بلٲیی عطا، یِمن کر امن و شانتی عطا۔ پروردگارا، یِمن کر خوشحٲلی عطا، بے اولادن کر اولاد صالح عطا، ییٚمہِ محلہٕ کٮ۪ن بیمارن شفا۔ پروردگارا، بے روزگارن کر رُت روزگار عطا، یِمن دۄشوٕنی خاندانن منٛز، یتھ مجلس منٛز یِم سٲنۍ احباب و اقارب گُزریمٕتۍ، تِمن کر مغفرت، یِم زانہوکھ تِمن مغفرت، یِم نہٕ زانہوکھ تِمن کر مغفرت۔ پروردگارا، طلبہ طالبات کرُکھ کامیاب، میٲنۍ سٲری گوٚبٕرۍ تہٕ کورِ کرُکھ کامیاب، سانٮ۪ن بُزرگن کر رٕژر تہٕ خیر عطا، کامیٲبی تہٕ کامرٲنی عطا۔ گُزٲرِش کرو شبیر احمد گنایی صٲب ولد محمد الطاف گنایی صٲب، ساکن مشعلی محلہ حول، اسلامیہ کالج سرینگر۔ اللہ بُزرگ و برتر سٕنٛدِ یژھنہٕ سۭتۍ، پیغمبر کریم صلی اللہ علیہ وسلم سٕنٛدِ طریٖقہٕ مُقدس سۭتۍ چھِ چھِ اَسہِ سورہ الطاف سُنٛد لفظ، فیروز احمد بٹ صٲب ولد غلام احمد بٹ صٲب، ساکن زنک کندل سرینگر سٕنٛدِس زوجیتس اندر بعوض مہر بصورت زیورات 665,324 رۄپیہِ بخشان۔ تُہۍ چھِوا پنٕنۍ ولایت حٲصِل کرنہٕ پتہٕ، وکالت حٲصِل کرنہٕ پتہٕ، شاہدن ہٕنٛز شہادت حٲصِل کرنہٕ پتہٕ سورہ الطاف سُنٛد لفظ فیروز احمد بٹ صٲبنہِ نفسہٕ خٲطرٕ بعوض مہر مذکورہ بخشان؟ تُہۍ چھِوا بخشان؟ تُہۍ چھِوا بخشان؟ الحمدللہ، یِم تۄہہِ سۭتۍ زٕ گواہ، عبدالسلام وڈو صٲب، بشیر احمد گنایی صٲب، تُہۍ زٕ مُسلمان چھِو حظ گواہ؟ تُہۍ چھِو حظ گواہ؟ تُہۍ چھِو حظ گواہ؟ الحمدللہ۔ گُزٲرِش کرو پننِس ناکہِ فیروز احمد بٹ صٲب ولد غلام احمد بٹ صٲب، ساکن زنک کندل سرینگر کشمیر۔ اللہ بزرگ برتر سٕنٛدِ یژنہٕ سۭتۍ، پیغمبر صلی اللہ علیہ وسلم سٕنٛدِ طریٖقہِ مُقدس سۭتۍ، وکیل محترم سٕنٛدِ وکالت سۭتۍ، شاہدن ہٕنٛز شہادت سۭتۍ، باقٕے مُسلمان حاضری اندر چھِ أسۍ سورہ الطاف سُنٛد لفظ تُہنٛدِس نفسس اندر بعوض مہر مذکورہ بخشان۔ تُہۍ چھِوا پننہِ زوجیت خٲطرٕ سورہ الطاف سُنٛد لفظ بعوض مہر مذکورہ قبوٗل کران؟ تُہۍ چھِوا قبوٗل کران؟ تُہۍ چھِوا قبوٗل کران؟ الحمدللہ، الحمدللہ رب العالمین، والعاقبۃ للمتقین، والصلاۃ والسلام علی سید الانبیاء والمرسلین، نبینا محمد وآلہ وصحبہ ومن تبعهم بإحسان إلى يوم الدين. ربنا تقبل منا إنك أنت السميع العليم وتب علينا إنك أنت التواب الرحيم. بارك الله عليك وبارك الله عليكما وجمع بينكما في خير. والسلام عليكم ورحمة الله وبركاته.